پنٕنۍ صوٗرت چھِ عزرائیل علیہ السلامس یِہوٚے کہِ تٔمِس نِش چھُ پوٗرٕ دُنیا یِہوٚے دستارخوان پلیٹہ ہیوٗ۔ یُس یہِ نبی صٲبُن غلام آسہِ، ولی خدا چھُ آسان، ییٚمہِ ساتہٕ أمِس آسہِ روح قبض کرُن، اللہ تعالیٰ ہن دیُت عرشے حُکم کہِ ییٚمِس چھُ موت، أمِس گوٚو وقت مُکمل، اُہُنٛد روح کر سا قبض۔ ییٚمہِ ساتہٕ فرشتہٕ چھُ یِوان، سُہ چھُ أمِس پننہِ طرفہٕ گۄڈٕنٮ۪تھ سلام کران پیش، السلام علیک یا ولی اللہ، کہِ خۄدا صٲبنہِ ولیا، ژےٚ چھُسے بہٕ سلام پیش کران۔ یعنی عزرائیل علیہ السلام چھُ أمِس سلام پیش کران۔ ییٚمِس عزرائیل علیہ السلام سلام کرِ پیش، تٔمِس گژھِ گھبراہٹ امہِ پتہٕ؟ گۄڈٕنیتھٕے گژھِ تٔمِس خوف ختم کہِ موتُک فرشتہٕ چھُ مےٚ سلام اورے کران پیش۔ اللہ تعالیٰ چھُ ونان، میانہِ طرفہٕ تہِ چھے سلام۔ ربک یقرئک السلام، چون پروردگار چھُ یہِ سلام ژےٚ پیش کران۔ ییٚمہِ ساتہٕ یہِ بوزِ تہٕ مے موت اوس قریب، یہِ فرشتہٕ آو، بالکلے فرشتہٕ آو، رۄبا، یہِ وٕنکٮ۪ن چھےٚ مےٚ عزرائیل تہِ سلام کران، دپان چھُم پروردگار تہِ چھُے سلام کران پیش۔ أمِس گژھِ امہِ ساتہٕ گھبراہٹ؟ ما من میت یموت الا وروحہ فی ید ملک۔ ییٚمہِ ساتہٕ روح آو قبض کرنہٕ، یہِ چھُ اکھ فرشتہٕ آسان، امہِ ساتہٕ چھُ سُے رٹان یہِ اتھس کٮ۪تھ، بنٛد تھاوان کٔرِتھ روح۔ وۄنۍ چھِ برونٛٹھ کنہِ ڈیڈ باڈی۔ ایک دن آئے گا، امام صٲب، ژٕ آسکھ ڈیڈ باڈی۔ ژٕ یوت نہ کینٛہہ، ژٕ مہ گژھ ناراض، بہٕ آسہٕ اکہِ دۄہ ڈیڈ باڈی۔ اطہر صٲب تہِ آسہِ ڈیڈ باڈی۔ روح یُس چھُ، روح آسہِ فرشتس اتھس کٮ۪تھ۔ کیٛاہ آسہِ؟ اتھس کٮ۪تھ آسہِ۔ امہِ پتہٕ گژھِ کٲم، ینظر الی جسدہ، یہِ وٕچھِ امہِ ساتہٕ پننِس اتھ پانس کُنتھ۔ وٕچھان چھُ امہِ ساتہٕ پننِس پانس کُنتھ، یے گوٚو میون پان، کیف یکفن، کیف یغسل، لُکھ کِتھ کٲٹھۍ چھِ غسل دِوان، یہِ چھُ وٕچھان۔ کِتھ کٲٹھۍ چھِ کفن لاگان، یہِ چھُ وٕچھان۔ یہِ چھُ سورُے وٕچھان، کیٛاہ چھُ یِوان میٲنِس پانس کرنہٕ۔ ویقال لہ وہو علی سریرہ، یہِ چھُ آسان سرٛانہٕ پچہِ پٮ۪ٹھ، دپان چھِس، بوزو، اسمع ثناء الناس علیک، بوز، بوز، لُکھ کیٛاہ چھِ چٲنِس حقس منٛز ونان۔ أمۍ وٕچھ نا اکرام، کیٛاہ اکرام وٕچھ أمۍ؟ موتُک فرشتہٕ، تٔمۍ کٔر سلام، اللہ تعالیٰ ہن سوٗز سلام، لوٗکھ چھِ تعریٖف کران، فرشتہٕ چھِ خۄش۔ امہِ پتہٕ چھِ أمِس ونان، یہِ آسن نہٕ سارنٕے ونان کینٛہہ، اڑٮ۪ن اڑٮ۪ن۔ کیٛاہ وننس؟ نرجعک الی الدنیا، ژٕ گژھکھا واپس دُنیاہس کُنتھ؟ یعنی أسۍ ترٛاوو یہِ روح واپس جسمس منٛز ترٛاوو۔ یہِ چھُکھ ونان واپس، دپان چھُکھ، قدمونی الی اللہ تعالی الی دار الہموم والاحزان۔ یا تُہۍ چھِوا دپان بہٕ گوٚژھُس واپس گژھُن تتھ گرس کُنتھ یُس غمن تکلیفن ہُنٛد گرٕ چھُ؟ مےٚ نِیِو اللہ تعالیٰ ہس کُن واپس۔ گوٚو مرنہٕ پتہٕ چھُ یِوان سمجھ، دُنیا اوس غمن ہُنٛد، پریشٲنی ہُنٛد، دُکھن ہُنٛد گرٕ۔ ییٚتہِ اوس نہٕ مومنس قرار سکوٗن کینٛہہ۔ مومنس چھُ سکوٗن یِوان مرنہٕ پتہٕ۔